ٹاٹھو شُریو، السلام علیکم، وارے چھوا، ٹھیٖک چھُوا؟ آز کیٛاہ سُہ چھُ اَسہِ پَرٕنۍ نظم. یہِ نظم چھُ ژوٗرمہِ جمٲژ باپَتھ. اَتھ نظمہِ چھِ ناو کھر. تۄہہِ چھو پَتہ یہِ کٔمۍ چھِ لیچھمٕژ؟ ؤنِو سا جلدی جلدی یہِ کٔمۍ چھِ لیچھمٕژ. شاباش، یہِ چھِ لیچھمٕژ أمیٖن کٔمِلَن. أمیٖن کٔمِل کُس اوس؟ تۄہہِ چھا کٲنٛسہِ آز أمِس مُتعلِق زانکٲری؟ اَسہِ چھِ کِہیٖنۍ پَرواے چھِنہٕ، بٕے وَنہٕ. أمیٖن کٔمِل چھُ کاپرَن کۄلگامہِ. أمیٖن کٔمِل اوس کاپرَن کۄلگامہِ روزان. سُہ اوس رِیاستی کَلچَرَل اٮ۪کیڈمی منٛز کٲم کَران. تٔمۍ چھِ واریاہ کِتاب لیچھمَژٕ. شُرٮ۪ن ہٕنٛدِ خٲطرٕ چھِ یِمو رفاقت، کھر، بیٚیہِ ترٛےٚ نظمہٕ لیچھمَژٕ. وۄنۍ وٕچھو أسۍ، وۄنۍ پَرو أسۍ لٮ۪سَن باضٲبطہٕ یہِ نظم کھر. کھرَس کھر چھُ اَکھ حیوان اَکھ. أمِس مُتعلِق کَرو أسۍ گۄڈٕنٮ۪تھ زانکٲری کھر کُس چھُ. کھر چھُ موٚٹ تہٕ دوٚر جانوَر. أمِس چھِنہٕ دانہٕ سٕنٛدۍ پٲٹھۍ ہٮ۪نٛگ. یہِ چھِ زیچھِ کھرٕوٕنۍ ٹانٛگہٕ دِوان. ییٚلہِ ٹانٛگہٕ دِوان چھِ سہل سہل چھِنہٕ ژھۄپہٕ کَران. دَگ مار تہِ زَنہٕ کَرہوس توتہِ کَرِ نہٕ ژھۄپہٕ. لَرِ پَکنَس تہِ چھِ أمِس خطرٕ. کھر چھِ واریاہ گوٚبوٗر تُلان. یہِ چھِنہٕ تھکان. یہِ ٲس کھرَس مُتعلِق معموٗلی مۄختصر زانکٲری. اَمہِ برٛونٛہہ زِ أسۍ تُلو پنٛنِس سبقَس دَس، أسۍ پَرو یہِ کھر نظم ترنم آوازِ منٛز، ٹھیٖک چھا؟ شاباش، تیار چھُوا؟ اہن حظ ٹھیٖک حظ چھُ. ہینٛگو مینٛگو روٚس، اوٚگُل دوٚگُل نوٚس، نہٕ چھُ گژھان دوٗر، نہٕ چھِس نِوان ژوٗر، ٹانٛگ دِوان زیٖٹھ، کَنَن کھران کرٛیٖٹھ، اَدنہٕ یِوان ٹھٔٹھۍ، ساز دِتَس لٔٹھۍ. تُہۍ تہِ پٔرِو سا، بَڑِ پانَس پٔرِو سا. لَرِ ییٚمِس نیرِ، تَس چھُ خۄدا شیرِ، نہٕ چھُس وٕچھان پاس، نہٕ چھُس کَران ژاس، دَکَس نَیاس آوار، توتہِ اَنٮ۪س چار، کالہٕ اگر زاو، صُبحس لَتَس کھار. بَٹہٕ پانَس پٔرِو سا. کالہٕ اگر زاو، صُبحس لَتَس کھار، نہٕ چھُس گژھان ژَس، نہٕ چھُ وَنان بَس، نہٕ چھُس لَگان دَب، نہٕ چھُس گژھان رَب. ہینٛگو مینٛگو روٚس، اوٚگُل دوٚگُل نوٚس. ییٖژ حظ نظم تۄہہِ روٗدوٕ سا یاد؟ شاباش، تۄہہِ تہِ روٗزیو یاد. اَمہِ پَتہٕ چھِ اَتھ لفظ تہٕ معنی، لفظ تہٕ معنی. یِم پَرَکھ بہٕ اَکہِ اَکہِ، تُہۍ تہِ پٔرِو. لفظ پَتہٕ چھُ معنی. اوٚگُل دوٚگُل گوٚو، اوٚگُل دوٚگُل کیٛاہ سا گوٚو؟ ژھوٚٹ موٚٹ، اَگہٕ دوٚگ، اَگہٕ دَگ، ٹھیٖک چھا؟ ژَس کیٛاہ سا گوٚو؟ خوف، ؤسِتھ گژھُن. کرٛیٖٹھ کیٛاہ گوٚو؟ کرٛیٖٹھ ؤنِو أمۍ سٕنٛز کھرٕوٕنۍ آواز، مُضِر، تکلیٖف دِ. پَتہٕ چھِ لٔٹۍ دِنۍ. کانٛہہ کٲنٛسہِ وَنان دِ أمِس دِ سا لٔٹۍ، تَمیُک مطلب کیٛاہ گوٚو؟ چوب دِنۍ. شاباش، چوب دِنہِ. رَب گژھٕنۍ وَن ژٕ، ؤنِو سا زایدہ، وَن سا نایدہ، نایدہ وَن سا ژٕ، رَب گژھٕنۍ کیٛاہ گٔے؟
شاباش، رب گژھن کیٛاہ سا گٔے شرمند گژھُن، شاباش، گوٚو کیٛاہ اَصٕل. اَمہِ پَتہٕ چھُ گوٚبرا اَتھ کیٛاہ چھُ، اَمہِ پَتہٕ چھُ اَتھ سوال، کیٛاہ چھُس سوال، یِم سوال وٕچھوکھ أسۍ، تۄہہِ چھُو یِمَن ہٕنٛدۍ جواب دِنۍ، کیٛاہ چھُو دِنۍ یِمَن سوالَن جواب. ؤنِو سا، کھرٕ سٕنٛز ٹانٛگ چھا خۄش کَران کِنہٕ کھران؟ ؤنِو سا جواب. لطیٖف وَن سا ژٕ، لطیٖف صٲبا وَن، لطیٖف صٲبا وَن ژٕ جواب. شاباش، یعنی تٔمۍ سٕنٛز ٹانٛگ چھِ کھروٕنۍ آسان، سُہ چھِ کَنَن کھران. شاباش، اَتھ چھُ جواب لیکھُن. یہِ گوٚو تۄہہِ اَکہِ حِساب اٮ۪ساینمٮ۪نٛٹ تہِ، چھُنا ٹھیٖک؟ تۄہہِ چھُو اَمہِ حِساب پَکُن تہِ. بیٛاکھ سوال چھِ، کھرَس ییٚلہِ نہٕ کٲنٛسہِ دَکہٕ دِنَس وار یِوان چھُ تیٚلہِ کیٛاہ چھُ سُہ کَران؟ شاباش. اَمہِ پَتہٕ کیٛاہ سا گٔے رجنی ہٕنٛز وٲرۍ، وَن سا رجنی، وَن سا گوٚبرا ژٕ، کھرَس ییٚلہِ نہٕ کٲنٛسہِ دَکہٕ دِنَس وار یِوان چھُ تیٚلہِ کیٛاہ چھُ سُہ کَران؟ شاباش، ژٕ چھِ تیٚلہِ چار تَس اَنان. شاباش شاباش شاباش. اَمہِ پَتہٕ کیٛاہ سا گٔے بیٛاکھ وٲرۍ، بیٛاکھ سوال کیٛاہ سا چھُ، اِنسان کُس کٲم چھُ کھرَس یِوان؟ وَن سا زاہِدہ، زاہِدہ وَن سا، زاہِدہ وَنہِ، وَن سا اِنسان کُس. شاباش، کٔرِو سا أمِس ژَرِ پوٚپ، أمِس کٔرِو ژَرِ پوٚپ. سُہ کیٛاہ چھِ تَس بور سارنَس، بور کٲم کَران، بور سارنَس لاگان. شاباش. اچھا بیٛاکھ سوال چھِ، اَتھ بیٛاکھ سوال اَنان سۭتۍ، یعنی ؤنِو سا، کھر چھُ بور ساران، بیٚیہِ کٕم حیوان چھُ بور ساران؟ ؤنِو سا. شاباش، ؤنِو سا. وونٛٹھ چھا؟ شاباش. ہوٚس چھا؟ شاباش. تَلہٕ لطیٖف احمد ژٕ وَن، ژٕ چھُکھ ژھۄپہٕ کٔرۍتھٕے بِہِتھ، ژٕ وَن. دان، دان، دان چاہنہٕ دان تہِ چھُنہٕ تیوٗت تہٕ مگر بیٚیہِ وَن کُس چھُ، گُر چھا؟ شاباش، کٔرِو سا أمِس تہِ ژَرِ پوٚپ. وٕچھ کہِ محاورٕ اَسہِ، وٕچھ کہِ محاورٕ اَسہِ، یِمَن محاورَن چھُ وَنُن جواب، چھُنا وَنُن جواب؟ شاباش بوٗزِو تُہۍ، أسۍ پَرو کہِ محاورٕ ییٚتہِ، پَتہٕ أنِو تُہۍ گَرِ یِم یاد کٔرِتھ، یا لیٚکھِو پانَے، کاپی پٮ۪ٹھ گژھن یِم لیکھٕنۍ، صاف صاف لیٚچھ، کاپی لیٚچھ، أتی گژھِ اَمہِ سۭتۍ اَکھ گژھِ یاد، بیٚیہِ گژھِ اَمہِ سۭتۍ کٲشُر ٹھیٖک. رَب گژھٕنۍ گٔے ٲدۍ آج محورَن منٛز تہِ الفاظ مانے، رَب مَتٕنۍ، رَب گژھٕنۍ گٔے شرمنٛد گژھُن. وۄزَن بَنٲیِو جُملہ ناو، اَتھ بَنٲیزیو تَس، چھُنا ٹھیٖک؟ ژَس گژھُن یہِ پُرٕ ٲدۍ سۭتۍ، تَمہِ سۭتۍ کھۄژان، سَکھ کھۄژان، خوفہٕ سۭتۍ ؤسِتھ پیوٚن چھُ، پاس وٕچھُن کیٛاہ گوٚو. شاباش، اَدٕ یہِ پٔرِو پانہٕ تہِ، ٹھٔٹھ یُن قرار، تھَک کَڑُن، لٔٹھۍ دِنۍ، لٔٹھۍ دِنۍ، یہِ وَنو نا تُہۍ ٲدۍ أمۍ سۭتۍ. آ بہرحال آز پوٚرُو تۄہہِ تہِ، او مَزٕ آوا، مَزٕ آوا؟ شاباش، آز گٔے یِژھ ہن، پگاہ کَرو أسۍ بیٚیہِ، پگاہ پَرو أسۍ بیٛاکھ نظم، بِہِو خۄدایَس حوال.